السلام علیکم، وۄمید چھِ زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ آز بناوو أسۍ اکھ خاص ڈِش، یتھ زن ناو چھُ نرگسی کباب۔ نرگسی کباب آسِوٕ تۄہہِ بوٗزمُت تہِ، یِم چھِ یِوان مازس تہٕ ٹھوٗلس بناونہٕ۔ اتھ چھِ ونان نرگسی کباب یا کُفتہٕ، تِکیازِ یِم چھِ آسان برابر أچھن ہِشی۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ ڈِش پسنٛد، تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ نرگسی کباب تہٕ کُفتہٕ بناونہٕ باپتھ چھِ مےٚ یہِ 800 گرام مژھ أنمٕژ بازرٕ پُجس نِش۔ یہِ تھٲو مےٚ چھٔلِتھ چھُکِتھ صاف کٔرِتھ۔ تہٕ ییٚتٮ۪ن اَنہٕ بہٕ تختہٕ مۄنٛڈٕر تہٕ یہِ مژھ ترٛاوٕ بہٕ أتھۍ پٮ۪ٹھٕے تہٕ ییٚمہِ شرٛاکہِ سۭتۍ دِمو أسۍ دَب دَب۔ یہِ چھُ اَسہِ صحیح پٲٹھۍ دَگُن۔ یِتھ کٔنۍ أسۍ کباب مژھ چھِ تیار کران، یِتھَے کٔنۍ کرہون أسۍ یہِ تہِ تیار۔ تہٕ مگر یہِ گژھِ یِنۍ صحیح پٲٹھۍ دَگنہٕ۔ صحیح پٲٹھۍ دٔگِتھ تہٕ مِہیٖنہٕ گٔژھِتھ تھاوو أسۍ یہِ مژھ یَتھ پلیٹَس منٛز۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ پریشر کُکرُک یہِ بانہٕ تہٕ یہِ مژھ ترٛاوو أسۍ أتھۍ منٛزٕے۔ ییٚتٮ۪ن چھُ مےٚ پانٛژَن مرژٕوانٛگنَن کوٚرمُت نیُک نیُک تہٕ یِم ترٛٲے مےٚ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ أدرَکھ تہٕ رُہُن یَتھ۔ أدرَکھ ترٛٲو مےٚ یَتھ اَکھ لۄکٕٹ گَنٛڈٕر تہٕ بیٚیہِ چھِ یہِ رُہُن پانٛژھ شےٚ پیٖس نِمٕتۍ۔ تہٕ بیٚیہِ نیوٗ مےٚ یَتھ پلیٹَس منٛز کینٛہہ مسالہٕ۔ مےٚ نیوٗ اَکھ چمچہٕ یہِ بٲدیان پاوڈر، بیٚیہِ چھُ مےٚ یَتھ منٛز تھوٚومُت یہِ اَکھ چمچہٕ مرژٕوانٛگن پاوڈر، گرم مسالہٕ پاوڈر اوٚڑ چمچہٕ، یہِ میتھِ بیول اوٚڑ چمچہٕ، یہِ دانہِ ول بیول اَکھ چمچہٕ، بیٚیہِ چھُ یہِ اوٚڑ چمچہٕ مرژٕ پاوڈر۔ تہٕ یِم سٲری مسالہٕ ترٛاوَکھ بہٕ اَتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ بٕڈٕ ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس گنٛڈٕ اَکھ نیُک نیُک کٔرِتھ۔ بیٚیہِ اوس مےٚ تھوٚومُت یہِ وَزناوُن یہِ چنہٕ دال، یہِ ترٛاو مےٚ اَتھ اوٗرۍ اوٚڑ کپ۔ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یہِ آبہٕ کپ اَکھ تہِ اوٗرۍ، صحیح پٲٹھۍ رَلاوہون۔ مےٚ باسان آب چھُ تھوڑا سا کَمٕے، یَتھ ترٛاوٕ بہٕ آبہٕ کپ اوٚڑ بیٚیہِ۔ تہٕ پٮ۪ٹھٕ تھاوَس بہٕ وۄنۍ ڈَکھنہٕ، تھاوہون بنٛد۔ اَمہِ پَتہٕ تھاوَن بہٕ یہِ گیسَس پٮ۪ٹھ، دِمہوس سٹیٖم۔ أسۍ کَرہون یہِ تیار، یوٚت کال یَتھ پانٛژھ سیٖٹی نیرَن۔ تہٕ پانٛژھ سیٖٹی لٔگِتھ کَرو أسۍ گیس بنٛد تہٕ یہِ والہون أسۍ بۄن تہٕ کھولہون أسۍ۔ وٕچھ حظ، یَتھ چھِ وۄنۍ رَس۔ یہِ تھوٚو مےٚ وۄنۍ بیٚیہِ گیسَس پٮ۪ٹھ تہٕ دِمو أسۍ وۄنۍ یَتھ پاکھ تہٕ شرٛوپراوہوس یہِ رَس۔ یہِ چھُ اَسہِ پوٗرٕ خۄشِک کَرُن۔ وٕچھِو حظ، یہِ گوٚو وۄنۍ خۄشِک۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ گیس بنٛد تہٕ والہون بۄن کُن۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ بانہٕ تہٕ یہِ نرگسی کباب مسالہٕ ترٛاوہون أسۍ ییٚتہِ بانَس منٛز تہٕ کَرہون ٹھنٛڈٕ۔ ٹھنٛڈٕ گٔژھتٕے ترٛاوٕ بہٕ یَتھ یہِ کارن فلور چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل نیٖج تہٕ بیٚیہِ ترٛاوہوس یہِ ٹھوٗل اَکھ اوٗرۍ پھٕٹرٲوِتھ۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یہِ رَلاوُن۔ أسۍ دِمو یَتھ صحیح پٲٹھۍ مانٛڈ، یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان، یِتھَے کٔنۍ مانٛڈہون یہِ تہِ أسۍ تہٕ بَناوہون مِہیٖنہٕ۔ تہٕ مَژھ تیار گٔژھِتھ تھوٚو مےٚ یہِ سایڈَس کُن۔ بیٚیہِ چھِ مےٚ تھٲومٕتۍ یِم ٲٹھ ٹھوٗل، یِم ٲسۍ مےٚ گۄڈٕنیتھٕے سُوِتھ تھٲومٕتۍ، یِمَن چھِ مےٚ کٔنٛڈ تھٲومٕژ تُلِتھ۔ تہٕ بیٚیہِ چھِ مےٚ یَتھ پلیٹَس منٛز نِمٕتۍ یِم ٹھوٗل زٕ پھٕٹرٲوِتھ۔ یِمَن ٹھوٗلَن چھِ مےٚ گرٛوکَن تھٲومٕژ الگ کٔڑِتھ تہٕ یہِ چھُ سفید ٹھوٗلہٕ آب۔ تہٕ یہِ چھُ مےٚ استعمال کَرُن۔ اَمہِ پَتہٕ تُلہٕ بہٕ اَتھٕ سۭتی یہِ مسالہٕ تھپھ، یِتھ کٔنۍ أسۍ پیڑٕ چھِ تُلان، یِتھَے کٔنۍ، تہٕ پھٔہلاوو أسۍ یہِ اَتھَس پٮ۪ٹھ۔ تہٕ منٛزٕ باگ بَرو أسۍ یہِ ٹھوٗل اَکھ یَتھ، تہٕ وَٹہوس یِم اَنٛد، تہٕ بَناوہوس وۄنۍ نرگسی کباب۔ نرگسی کباب چھِ وَنان اَتھ، کیٛازِ یہِ چھِ آسان یِہوٚے أچھ ہِش۔ اَتھ چھِ یِہوٚے أچھ ہِنٛز شکل بَناوٕنۍ۔ وٕچھِو حظ، أچھ ہِنٛز شکل بَنے اَسہِ، پوٗرٕ چھُ یہِ وَٹُن۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ ٹھوٗلہٕ آبَس منٛز تہٕ مَتھوس یہِ ژۄپٲرۍ۔ تہٕ ٹھوٗلہٕ آبَس منٛز ؤتھِتھ چھُ اَسہِ وۄنۍ یہِ تیار۔ یَپٲرۍ أنۍ مےٚ تایہِ منٛز تیٖل، یہِ تھوٚو مےٚ گرم کرنہٕ باپتھ، تہٕ گرم تیٖلَس منٛزٕے ترٛاوو أسۍ یہِ نرگسی کباب تہٕ اَنہون أسۍ یہِ صحیح پٲٹھۍ۔ یہِ چھُ اَسہِ ترٛوٚش تَلُن۔ یہِ تیٖل تہِ پھیٛانہوس تہٕ تھاوو أسۍ یِم اَکہِ اَکہِ تیار کٔرِتھ یَتھ پلیٹَس منٛز۔ وٕچھِو حظ، سٲنۍ نرگسی کباب گٔے تیار۔ وٕچھِو حظ، بَنے برابر سۄ أچھ شکل۔ وٕچھِو حظ، زبردست، ماشاء اللہ۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ چاپِنٛگ بورڈ تہٕ وۄنۍ چھِ اَسہِ یَتھ منٛزٕ باگ زٕ حِصہٕ کَرٕنۍ، مگر یِتھ کٔنۍ زیچھرٕ سان۔ وارٕ وارٕ، وارٕ وارٕ چھِ اَسہِ شرٛاپہٕ سۭتۍ زٕ حِصہٕ کَرٕنۍ۔ وٕچھِو حظ، تُہۍ چھِو وٕچھان، برابر بَنے یہِ أچھ، برابر زبردست یہِ نرگسی کباب۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ پلیٹ تہٕ ییٚتھۍ پلیٹَس منٛز سجاوہون أسۍ یہِ نرگسی کباب تہٕ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پٔتٕر تہِ اوٗرۍ۔ تہٕ تیار چھُ سون یہِ نرگسی کباب۔ وٕچھِو حظ، کیُتھ زبردست کباب بَنیو یہِ۔ أسۍ ہٮ۪کو یہِ ژیٚٹنہِ سۭتۍ کھٮ۪تھ۔ تہٕ یِمن نرگسی کبابن چھِ یِوان کُفتہٕ تہِ بناونہٕ، سُہ تہِ ہاوو بہٕ تۄہہِ۔ مِنی تٲو۔ تایہِ منٛز ترٛاوو أسۍ تِلس 1.5 چمچہٕ۔ یہِ چھُ یِہوٚے تیٖل یَتھ منٛز زَن اَسہِ یِم نرگسی کباب تَلے۔ یَتھ ترٛاوٕ بہٕ یہِ تیز پَتہٕ اَکھ، بیٚیہِ ترٛاوہوس اوٚڑ چمچہٕ زیُر۔ تَلہٕ چھُ گیس تھوٚومُت مےٚ لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کَرہون یہِ تیار۔ بیٚیہِ ترٛاوہوس یہِ گَنٛڈٕ اَکھ نیُک نیُک کٔرِتھ، بیٚیہِ ترٛاوہوس یہِ رۄہنہٕ پیسٹ چمچہٕ اَکھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دالچیٖن پیوٗنٛت اَکھ، بیٚیہِ ترٛاوٕ بہٕ یہِ بٕڈٕ ٲل اَکھ یَتھ، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ زٕ، بیٚیہِ ترٛاوٕ بہٕ یِم رۄنٛگہٕ پھٔلۍ زٕ تہٕ بیٚیہِ یِم مرژٕ پھٔلۍ زٕ، تہٕ ہلکہٕ کَرہون فرٛاے۔ تَلہٕ چھُ مےٚ گیس لوٚتُے تھوٚومُت تہٕ کینٛژَن سیکنڈَن کَرہون أسۍ یہِ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ ٹماٹر پیوٗری۔ یہِ چھِ مےٚ دۄن ٹماٹرَن پیوٗری بَنٲومٕژ مِکسی جارَس منٛز۔ تہٕ یہِ ترٛٲو مےٚ اَتھ اوٗرۍ تہٕ شرٛوپراوو أسۍ یہِ رَس۔ یہِ چھُ اَسہِ خۄشِک کَرُن۔ تہٕ خۄشِک گٔژھِتھ ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن یِم نیٖلۍ مرژٕوانٛگَن زٕ ترٛےٚ نیُک نیُک کٔرِتھ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اَکھ، لیٚدرِ پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگَن پاوڈر چمچہٕ اَکھ۔ تہٕ رلاوہون أسۍ یَتھ مسالَس سۭتۍ یہِ۔ کینٛژَن سیکنڈَن کَرون ہلکہٕ فرٛاے، تَلہٕ چھُ گیس لوٚتُے۔ پٮ۪ٹھٕ ترٛاوہوس آبہٕ کپ اَکھ۔ آبہٕ کپ اَکھ ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ نوٗن چمچہٕ اوٚڑ بیٚیہِ تہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ صحیح پٲٹھۍ رلٲوِتھ ترٛاوو أسۍ یِم نرگسی کباب یَتھ۔ یَتھ چھِ اَسہِ وۄنۍ کُفتہٕ بَناوٕنۍ۔ تہٕ اَکہِ اَکہِ کٔرِتھ ترٛاوو أسۍ یِم سٲری یَتھ۔ بیٚیہِ اوس کینٛہہ ہُریومُت تہٕ تَتھ بَنٲے مےٚ یِم لۄکٕٹۍ لۄکٕٹۍ یِم کُفتہٕ، یِم تہِ ترٛاوو أسۍ یَتھ اوٗرۍ۔ تہٕ پٮ۪ٹھٕ تھاووس ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار لٔژھِ پٮ۪ٹھ، یوٗت کال یہِ آب شرٛوپہِ۔ کینٛہہ ٹایم گٔژھِتھ شرٛوپیو یَتھ یہِ آب، یَتھ چھِ وۄنۍ کَمٕے رَس قطرٕ، تہٕ گیس تھاوو أسۍ وۄنۍ بنٛد۔ یَپٲرۍ اوٚن مےٚ پلیٹ تہٕ یِم نرگسی کُفتہٕ ترٛاوو أسۍ یَتھ پلیٹَس منٛز۔ پٮ۪ٹھٕ سجاوہون ییٚمہِ دانہِ وَل سۭتۍ، بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن اَکھ تہِ سایڈَس کُن، تہٕ تیار چھِ سٲنۍ یِم کُفتہٕ تہِ تہٕ کباب تہِ۔ وٕچھِو حظ کِتھۍ خوٗبصوٗرت نرگسی کباب تہٕ کُفتہٕ گٔے اَسہِ تیار، تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ کباب تہٕ کُفتہٕ پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیٖزن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔